السلام علیکم ورحمۃ اللہ۔ I hope کہِ سٲری آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ اَسہِ دوستو أکِس ویڈیو کلپہِ پٮ۪ٹھ رِیَکشن دِنہٕ وٲلۍ، یعنی دوستو اکھ لڑکہٕ یُس زن ایٹتھ کلاسس اوس پران، ماجہِ سۭتۍ گوٚو دوستو یہِ سکوٗلس پٮ۪ٹھ، وتی گوٚو یہِ غٲب۔ ٲخِر رِکوٚت گوٚو، أمۍ سُنٛد ماجہِ ہُنٛد وَنُن کیٛاہ چھُ اتھ بارس منٛز؟ تۄہہِ برٛونٛہہ کنہِ کرٕ بہٕ اکھ وایرل ویڈیو کلپ تہِ پلے۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ برٛونٛہہ کُن اتھ مزید کتھ۔ گۄڈٕنیُک دۄہ کُنُے زوٚن سکوٗل، أمِس اوس فیٖس بقایا لاک ڈاوُن پٮ۪ٹھ، بہٕ نِنہٕ اَسہِ پونٛسہٕ کہِ فیٖس اوس بقایا۔ اَسہِ دوٚپ أمِس، ژٕ گژھ کُنُے زوٚن سکوٗل، وٕچھو کیٛاہ وَننَے، پَگاہ سرٹِفِکیٹ دِن، تَمہِ دۄہ دِمو أسۍ سیوٚد فیٖس کَم فاینل۔ أمۍ گوٚو تَتہِ دیُت حظ کہِ پَتہٕ گٔیَس بہٕ یَوٕ أمِس پانَس سۭتۍ، یہِ اوس مےٚ سۭتی بیوٗٹھ یوٚکنُے تہٕ بہٕ گٔیَس، تَتہِ اوس محدیٖن صٲب، محدیٖن صٲبَن تُل نہٕ کَلَے تھوٚد کِہیٖنۍ، تٔمۍ ووٚن، دوٚپُن، نہ، آز ہیٚکہِ نہٕ سُفٲرِش گٔژھِتھ کِہیٖنۍ تہِ۔ مےٚ ووٚن، مےٚ توتہِ حظ، ییٚلہِ تٔمۍ زیادَے اوٚن چیٖز، مےٚ دوٚپمَس، اَدٕ کیٛاہ 200-300 ساس وٕچھ بہٕ ہٮ۪مہٕ بہٕ کٲنٛسہِ وۄزُم دِمَے۔ تٔمۍ مون نہٕ کِہیٖنۍ، دوٚپُن، أسۍ چھِ اَمی موٗجوٗب آز آمٕتۍ یِہَے سکوٗلَس پٮ۪ٹھ، یَس مول موج آسہِ شُرِس پَرناوُن آسہِ، سانہِ آسہِ فیٖس کیٛاہ فاینل، سُہ شُر ہیٚکہِ ایٚگزام دِتھ۔ وۄنۍ یَس نہٕ پَرناونٕے، سُہ گوٚو گژھِ نی گرِ گُپنَس سۭتۍ، سُہ آسہِ کیٛاہ کَرِ سا، أسۍ ہٮ۪کو نہٕ اَمہِ علاوٕ آز سُفٲرِش کٔرِتھ۔ کر چھُ درٛامُت یہِ؟ أسۍ حظ درٛاے 10:30 درٛاے أسۍ ییٚتہِ۔ آ۔ اچھا۔ پَتہٕ آیہِ أسۍ تورٕ، بہٕ ٲسٕس پَکان تٔمِس برٛونٛہہ، سُہ ووت ہُتھ دُکان نِش، نٔوِس بَٹہِ ہُتھ بیکری نِش۔ تٔمۍ ووٚن، دوٚپُن، "ہے، پَکھ ژٕ، بہٕ تہِ یِمَے۔" سُہ حظ آو وۄنۍ، سُہ حظ گوٚو مےٚ پٔتۍ کِنۍ گوٚو، مےٚ دوٚپ، سُہ آسہِ نٮ۪مازِ گوٚمُت۔ اچھا۔ مےٚ چھُ باسان، أمِس گوٚو یی دَباو، مےٚ تہِ گوٚو ؤرِش ضایع، مےٚ ووٚن أمِس تَتہِ، أمِس گوٚو موٗڈ تَتی خراب۔ تۄہہِ وٕچھِو دوستو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، أمۍ سٕنٛز ماجہِ ہٕنٛز ایلیگیشن کیٛاہ چھِ۔ أمۍ سُنٛد وَنُن چھُ کہِ اَسہِ گٔیے سکوٗلَس پٮ۪ٹھ، یعنی تَتہِ ووٚنُکھ ٹیٖچرو کہِ أمِس چھِ فیٖس بقایت، یعنی أمۍ سُنٛد فیٖس بٔرِو۔ أمۍ سُنٛد ماجہِ ہُنٛد وَنُن چھُ کہِ یہِ اوس ایٹتھ کلاسَس پَران، ٹیٖچرو مونُکھ نہٕ أمِس رول نمبر سلپ دِنۍ کینٛہہ، ٹیٖچرو ووٚنُکھ گۄڈٕنٮ۪تھ بٔرِن یہِ فیٖس۔ أمۍ سٕنٛز ماجہِ ہُنٛد وَنُن چھُ یی، أسۍ ہٮ۪کو نہٕ یِتھَے پٲٹھۍ یہِ کِہیٖنۍ ؤنِتھ، اَتھ پٮ۪ٹھ گژھِ اَصٕل پٲٹھۍ اِنویسٹِگیشن گژھٕنۍ۔ بیٚیہِ چھِ أمِس بٲیِس تہِ سانہِ طرفہٕ یِہوٚے رِکویسٹ، اگر یہِ کُنہِ جایہِ تہِ یہِ ویڈیو چھُ وٕچھان، مہربٲنی کٔرِتھ ژٕ وَل پَنُن گَرٕ، چٲنۍ گَرِکۍ چھِ واریاہ پریشان، چٲنۍ موج چھِ پریشان۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔